نازنیٖن مدیٖنہٕ درٛاے، ییٚلہِ وۄنۍ رحمتُک پیغمبر کوٚت درٛاو؟ سٲری، سٲری، سٲری۔ ییٚلہِ مدیٖنہٕ نبی نازنیٖن درٛاو۔ بڑِ ؤنِو سٲری۔ یُتُے لٔتیا؟ بڑِ، بڑِ۔ وۄنۍ ؤنۍزیو پرٛٮ۪تھ کانٛہہ اکھ بڑِ بڑِ سبحان اللہ۔ ییٚلہِ نبی صٲب مدیٖنہٕ ووت، مگر اتِکۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ، لۄکچہِ لۄکچہِ کورِ، یِم چھِ صُبحٲے نیران ثنیت الوداع چہِ پہٲڑی اندر۔ یِم چھِ وُچھان، یِمو چھُ بوٗزمُت آسان، یور یی أزۍ نتہٕ أزۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، یِم کورِ چھِ نیران بالن پٮ۪ٹھ، یِم چھِ پہاڑس نیران، اتھ ثنیت الوداع چہِ پہٲڑی وُچھان صُبحٲے صُبحٲے تہٕ شامن، پرٛٮ۪تھ دۄہ واپس یِوان۔ مگر اکہِ دۄہ چھِ یِم انتظارس اندر، مگر یِہنٛدِس انتظارس آو بہار۔ اما بہار کیٛاہ آو؟ دپان یِمو وُچھ امامِ شریف۔ ہاے ہاے۔ امامِ شریف گوٚو طلوع۔ امامِ شریف وُچھ یِمو اورٕ کھسان سبز امامِ شریف۔ آے آے بریدہ اسلمی، یہِ چھُ صحابی رسول، یہِ چھُ اوٗنٹنی پٮ۪ٹھ بِہِتھ۔ دوٚپنس، میانہِ نبی، یِتھے کٔنۍ گژھو نہٕ دٲخل کینٛہہ۔ بریدہ اسلمی چھُ پنُن دستار والان بۄن، یہِ لاگان لورِ کُن، دپان، مصطفیٰ والے جھنڈا لے کر داخل ہوں گے۔ ییٚلہِ ژےٚ کانٛہہ وَنی، دٔپی، میٖلادَس منٛز کیٛازِ چھُکھ جھنڈٕ نژناوان؟ دٔپۍزٮ۪س، یہِ چھُنا مدیٖنہٕ اَژان اَژان بریدہ اسلمیَن دستارَس جھنڈٕ بنوومُت۔ تُہۍ چھِوا سٲری ییٚتی؟ اللہ اکبر۔ ییٚلہِ نبی وۄنۍ اَژان چھُ مدیٖنَس منٛز، مگر اَتہِ تہِ ہٲیِکھ تکلیٖف۔ نبی چھُ تھوٚکمُت اَکہِ دۄہ۔ کیٛاہ چھُ؟ اوس نا راتس دۄہس عبادت آسان کران؟ سانہِ باپ، ییٚلہِ قرآنن ووٚنُکھ، دوٚپنس، یا ایھا المزمل، قم اللیل الا، اے رُت سایبان وُڑن والہِ نبی، رُت سایبان وُڑن والہِ نبی۔ چھِنا ژادر؟ مگر یہِ چھُنا کائناتس یِہوٚے ژادر سایبان۔ توے ووٚنُس مےٚ رُت سایبان وُڑن والہِ۔ اے سایبان وُڑن والہِ نبی کائناتس، ہوٚتٮ۪تھ چھُ کُس تام عاشق بِہِتھ، أمِس آیہِ سٲنۍ کتھ سمجھ۔ اے سایبان وُڑن والہِ نبی، اے کائناتس پردٕ کرن والہِ نبی، اے مفلسن تہٕ بے چارن تہٕ بے کسن ہٕنٛدۍ نبی صلی اللہ علیہ وسلم، قم اللیل الا قلیلا، راتس آس کمٕے پہن عبادت کران، او نصفہ، یا آس نصف راتس کران، او انقص منہ قلیلا، یا تمہِ کھۄتہٕ کم ٹایمس آس کران عبادت۔ ورتل، پٔرِو سٲری قرآن ترتیلا۔ اکہِ لٹہِ محبت سان سٲری، ورتل القرآن ترتیلا۔ اللہ قرآن کی محبت سٲری آواز کھولن، سٲری ؤنِو، ورتل القرآن ترتیلا۔ اے میانہِ نبی محترم صلی اللہ علیہ وسلم، قرآن آس ترتیل سان پران، ٹھہرن ٹھہرن آس قرآن پران۔ دٔپِو، وۄنۍ چھُس نا راتس تہِ ورُم کھوٚتمُت، ہاں؟ وۄنۍ چھُس نا تبلیغ کران کران تہِ چھُنا میون نبی نازنیٖن تھٔکمٕتۍ۔ أسۍ وَنو چھُنہٕ کینٛہہ، أسۍ وَنو تِم چھِ۔ تِم چھِنا تبلیغ کران کران تہِ کیٛاہ؟ آے جسمِ مبارکس تہِ چھُنا رژھا بارِ شریفا کھوٚتمُت، جسمِ مبارک تہِ چھُنا تنگ گوٚمُت۔ ہاے تبلیغ کران کران اکہِ دۄہ کوٚرُکھ ارادٕ، دوٚپُکھ، آز گژھو اُمہِ ہانی سُنٛد گرٕ۔ گرٕ، اتہِ ترٛاوو آرام۔ تُہۍ چھا مےٚ سۭتۍ؟ بہٕ چھُسا موضوعس سۭتی؟ اُمہِ ہانی سٕنٛدِ گرٕ ییٚلہِ وٲتۍ، اتی ترٛووُکھ آرام۔ دوٚپُس، اے اُمہِ ہانی، از ترٛاوکھ نا بسترا۔ بعض روایت حطیٖمِ کعبہس اندر تھووُکھ تشریف، بعض روایت اُمہِ ہانی سٕنٛدِس گرس اندر۔ ییٚلہِ نبی نازنین سرور کونین، پورا مجمع ہاتھ اٹھا کر کہہ دے سبحان اللہ۔ اب نبی نازنین آرام فرما ہے۔ ییٚلہِ آرام ترٛوو، کیٛاہ ترٛوو؟ رات چھِ یِہوٚے 27 رجب، ہاں، 27۔ اَمہِ دۄہ چھَنہٕ زوٗن تہِ کِہیٖنۍ، اَمہِ دۄہ چھِنہٕ تارک تہِ کِہیٖنۍ۔ نبی چھُ مچہِ نِندرِ اندر تشریف فرما، تاجدار چھُ آرامس اندر۔ اللہ اللہ، خداین دوٚپ پننِس بٔڑِس فرشتس، تُہۍ چھِوا مےٚ سۭتۍ؟ اگر کٲنٛسہِ مہمانس آسہِ دعوت دِنہِ گژھُن، تہٕ کیٛاہ ہٮ۪تھ؟ ٲدۍ کریٛاو مےٚ عرض، کیٛاہ ہٮ۪تھ گژھُن؟ ساز و سامان ہٮ۪تھ۔ وۄنۍ ییٚلہِ مہمان عظیٖم آسہِ، تیٚلہِ گژھٮ۪س پرٛژھنہِ تہِ عظیٖم شخص۔ اللہ تعالیٰ کرن بیان، دپان چھُس، میانہِ جبریٖلو، چانہِ کھۄتہٕ تھوٚد چھُنہٕ ملکن منٛز کٕہٕنۍ۔ دوٚپُس، خدایا، سوٗززِہن میٖکٲیٖل، سُہ تہِ اوس فرشتے۔ امہِ دۄہ سوٗززِہن اسرافیل، سُہ تہِ اوس فرشتے۔ امہِ دۄہ سوٗززِہن میٖکایٖل، سُہ تہِ اوس فرشتے۔ امہِ ساتہٕ سوٗززِہن بدل کانٛہہ فرشتہٕ، تِم تہِ ملٲیکٕے، جبریٖل تہِ ملٲیکٕے۔ دپان، نا، نا، نبی چھُنا سارنٕے ہُنٛد سردار۔ مردوں کی طرح نہیں، پیچھے والو ہاتھ اٹھا کر کہہ دو سبحان اللہ۔ نبی چھُنا ملک جبریل، نبی چھُنا سارنٕے نبیَن ہُنٛد سردار، جبریل چھُنا ملکن ہُنٛد سردار۔ سردارن چھُ آرام ترٛوومُت، از سوزن بہٕ سردارن ہٕنٛدِس سردارس، ملٲیکن ہُنٛد سردار دعوت۔ دوٚپُس، خدایا، وۄنۍ چھا جبریل کُنُے؟ دپان، نا، نا، کُنُے نہٕ کینٛہہ۔ دٔچھِنۍ 70,000 ملٲیِک، کھووُرۍ 70,000 ملٲیِک، پٔتۍ کِنۍ تہِ 70,000 ملٲیِک۔ یِم سٲری ملٲیِک سوزو۔ خدایا، کُنُے سوٗززِہن جبریل تہٕ أنۍزِہن نبی۔ دپان، نا، نا، ڈی سی یس چھُ پٮ۪وان ژور نفر سوزٕنۍ، ایس ایس پی یس چھِ 50 نفر پٮ۪وان سوزٕنۍ، اگر تھوٚدُے پایَت آسہِ تہٕ 60 نفر پٮ۪وان سوزٕنۍ، مفتی صٲبس ژور گاڑِ پٮ۪وان سوزٕنۍ، شیخ الحدیثس پانٛژھ گاڑِ پٮ۪وان سوزٕنۍ۔ دپان، از چلم نہٕ کینٛہہ، از بنم نہٕ کینٛہہ، آج مجھے یہ کام نہیں چلے گا، آج ایک ملک نہیں آئے گا، دو ملک نہیں جائیں گے، تین ملک نہیں جائیں گے، چار ملک نہیں جائیں گے، بلکہ میٲنۍ پانس منٛز کٲم کینٛہہ، از نہٕ میٲنۍ تسبیح پرٕنۍ کینٛہہ، از نہٕ میٲنۍ عبادت کرٕنۍ کینٛہہ، از نیرن سٲری ملک، جبریل تہِ ترٛایہِ سارے کامہِ، میٲنِس نبیَس گژھن از دعوت۔ نبی کا جھنڈا۔ نبی کا جھنڈا۔ سب سے پیارا نبی کا جھنڈا۔ اعلیٰ سے اعلیٰ نبی کا جھنڈا۔ برکت والا نبی کا جھنڈا۔ اللہ اللہ میانیو عزیزو، وۄنۍ ییٚلہِ جبریٖل آو، وۄنۍ ییٚلہِ، وۄنۍ ونان چھِس أسۍ، آو جبریٖل نازنیٖنس نِندرِ ییٚلہِ وُز۔ بڑِ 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 بڑِ۔ آو جبریٖل نازنیٖن۔ درٛاو محمد لامکان کُن، جلوٕ رۄب سُنٛد۔ درٛاو محمد لامکان۔ مقام۔ رب سُنٛد۔ میانیو عزیزو، میانیو بزرگو، اُمہِ ہانی سٕنٛدِ گرِ کُس چھُ وۄنۍ؟ ہاں، ؤنِو، ؤنِو سٲری، سون نبی۔ ہاں، تلا، تلا، ؤنِو سٲری، ؤنِو کُس چھُ وۄنۍ؟ ہاے، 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 بڑِ ؤنِو کُس چھُ وۄنۍ؟ ہاے، محبت سان ؤنِو۔ سون تاجدار چھُ وۄنۍ تشریف فرما۔ پنیار پٲٹھۍ ٲسۍزیو بوزان، یہِ چھُنہ سون نبی۔ ہاے نبی نازنین چھُ وۄنۍ تشریف فرما، رسول کائنات چھُ تشریف فرما۔ اللہ اللہ، روایتن منٛز آمُت جبریل کٔژِ لٹہِ یِوان وۄنۍ؟ دپان جبریل چھُ اکہِ لٹہِ دستک دِوان، نبی چھُ آرامس منٛز۔ مگر واے میانہِ نبی، لگیا ؤنِتھ یِمن عٲرفن ہُنٛد دل تہِ شہلایکھ نا۔ پرٛٮ۪تھ دۄہ چھُکھ روزان بیدار، امہِ دۄہ کیازِ ترٛووُتھ آرام؟ آے میانہِ نبی، دپان یہ یار یار کی بات ہے۔ دپان ییٚلہِ محبت پۄختہٕ چھُ آسان، تیٚلہِ چھِ آسان یِژھ ادا الگ الگ، تیٚلہِ چھِ یِم ادہٕے آسان الگ۔ توے ونیاوُس داؤدی صٲبن، دوٚپنس، تیری ہر ہر ادا پیارے دلیل بے مثالی ہے، تیری ہر ہر ادا پیارے دلیل بے مثالی ہے، تیری ہر ہر ادا پیارے دلیل۔ ان کتابوں سے نہیں ہوتا، دلیلوں سے نہیں بنتا۔ بولو، کتابوں سے نہیں ہوتا، دلیلوں سے نہیں بنتا۔ تیری ہر ہر ادا پیارے دلیل بے مثال۔ خدا یک اپنی قدرت میں، محمد اپنی سیرت میں۔ خدا حق اپنی قدرت میں، محمد اپنی سیرت میں۔ محمد کیا محمد ہے، محمد مصطفیٰ جانے۔ محمد کیا محمد ہے، محمد مصطفیٰ جانے۔ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، وۄنۍ ییٚلہِ جبریل تہِ آو، وۄنۍ چھُ سازٕ سامان، وۄنۍ چھُ سنتور، وۄنۍ چھِ سۭتۍ سٲری، وۄنۍ چھِ أنٛدۍ أنٛدۍ، وۄنۍ چھِ یورٕ تہِ ملک، یورٕ تہِ ملک، تُہۍ چھا مے سۭتۍ؟ وۄنۍ ییٚلہِ یِم سٲری ملک آے، جب یہ سارے ملائک آئے، جبریل امینن کوٚر عرض، دوٚپُن، میانیو، یِم مےٚ سۭتۍ گراکھ چھِ، رُکِو سا۔ تلا تھوڑا کٔرِو انتظار۔ اے جبریل، یِم کیازِ رُکٲیِتھ؟ کۭتیاہ خۄش نصیب چھِو تُہۍ معراج العالمس اندر بیدار۔ کۭتیاہ خۄش نصیب چھِو تُہۍ، یِم آز معراج العالمس منٛز، تھٲیِو حظ أسۍ کُن توجہ، یِم معراج العالمس منٛز چھِ آز بیدار، یِم آز نبی سُنٛد معراج بوزنہِ آے۔ کۭژاہ خۄش نصیب تِم سانہِ ماجہِ کورِ تہٕ بیٚیہِ یِم گرن اندر وٕنکٮ۪ن ذِکرِ نبی بوزن۔ کۭتیاہ خۄش نصیب تِم جوان، یِمو پنُن بستر ترٛوو، یِمو پنُن آرام ترٛوو، یِم نہٕ آز پنُن کانٛہہ وقت ضایع کرن کینٛہہ۔ کیازِ وقت گژھیو نہٕ آز ضایع گژھُن۔ آز چھُنا نبی درٛامُت کوٚت؟ أسۍ چھِنا نبی سُنٛد معراج بیان کران؟ یہِ ما کوٚر اَسہِ یوت؟ یہِ معراج کوٚر نا دستگیٖرن تہِ بیان؟ ہاے ہاے، یہِ ما کوٚر اَسہِ یوت؟ یہِ معراج کوٚر نا ابو بکر صدیقن تہِ بیان؟ ہاے ہاے، یہِ ما کوٚر اَسہِ یوت؟ ؤلِو، ؤلِو، أسۍ نظر چھِ ترٛاوان شمس آباد، عبدالرشید صادق ناوُک شخص اکھ، ییٚمۍ نہٕ بظٲہِر کُنی پوٚرمُت، ییٚمۍ نہٕ کُنہِ علم حٲصِل کوٚرمُت، ناو چھُ شمس فقیٖر، تٔمۍ تہِ کوٚر نا معراج بیان۔ دوٚپُن، شمع صٲب، یہِ علم کتہِ اوٚنُتھ؟ دوٚپُن، یہِ علم چھُنہٕ پرنہٕ یِوان کینٛہہ، یہِ چھُ اورے عطا یِوان کرنہٕ۔ تیری دلیل غلط ہو سکتی ہے، کیونکہ تو مولوی ہے، کتاب سے پڑھتا ہے، لیکن ہم کتاب سے نہیں، مصطفیٰ کے چہرے سے پڑھتے ہیں۔ ہم کتاب سے نہیں، نبی کے دہان سے پڑھتے ہیں، نبی کی چہرے کو دیکھ کر پڑھتے ہیں۔ آقائے کونین کے سینے سے ہمیں علم ملتا ہے۔ مےٚ دوٚپ، اللہ اکبر میانیو جوانو۔ وۄنۍ ییٚلہِ جبریل امین رُکٲو یِم ملٲیِک۔ ہاں۔ جبریل امینن۔ آہا، بیدار روٗزِو سٲری، بیدار روٗزِو سٲری، بیدار روٗزِو سٲری۔ جب جبریل نے ملائکہ کو روکا، کہا، ملائکہ، اب تم نہ جاؤ گے۔ ہا جبریل، بدل کانٛہہ ملکہ سوزن، ژٕے چھُکھ آفیسر، ژٕے چیف سیکورٹی آفیسر چھُکھ، ژٕے چھُکھ مٲلِک ملٲیکن ہُنٛد افسر، ژٕ کیٛازِ گژھکھ پانے؟ دوٚپُن، نہ، نہ، عام جاین چھُس نہٕ گژھان، مگر یہِ چھُنا نبی سُنٛد دربار۔ دوٚپُن، جبریل، وۄنۍ کِتھ کٔنۍ گژھکھ؟ دوٚپُن، ییٚلہِ آدمس نِش گژھان اوسُس، دروازس اوسُس نہٕ دستک دِوان، یِتھے کٔنۍ اوسُس گژھان۔ نوح علیہ السلامس نِش گژھان اوسُس، یِتھے کٔنۍ اوسُس گژھان۔ عیسیٰ علیہ السلامس نِش گژھان اوسُس۔ آ، سٲری یِتھے کٔنۍ اوسُس۔ آ، بڑِ ؤنِو سٲری، یِتھے کٔنۍ اوسُس۔ اللہ، اللہ، یحییٰ علیہ السلامس نِش اوسُس گژھان، یِتھے کٔنۍ اوسُس گژھان۔ مگر اَکہِ دۄہ گوٚوُس موسیٰ پیغمبرس نِش، یِتھے کٔنۍ گوٚوُس، موسیٰ علیہ السلامن ترٛٲوٕم چپاتھ۔ مےٚ دوٚپُس، موسیٰ، یہِ کیٛاہ دٔلیٖلا کٔرٕتھ؟ بے ملک، مےٚ کیٛازِ ترٛٲوٕتھ چپاتھ؟ جبریل گوٚو ودان ودان خۄدایس نِش، دوٚپنس، خۄدایا، یہِ کیُتھ پیغمبرا؟ أمۍ وُچھ نہٕ مےٚ تہِ لحاظ، أمۍ ترٛٲو مےٚ چپاتھ۔ چپاتھ ٲس سالٕے، بہٕ گٔیاوُس اِنسٲنی شکلہِ منٛز، یُس ترٛٲونم چپاتھ، أچھ درٛایم نٮ۪بر۔ تُہۍ چھِوا ییٚتی سٲری؟ ہاں، أچھ درٛایم۔ اللہ، اللہ، ییٚلہِ اورٕ خۄدایَن دوٚپُس، گژھ وۄنۍ واپس موسیٰ علیہ السلامس نِش۔ دپان، ییٚلہِ موسیٰ علیہ السلامس نِش یِہوٚے جبریل امین ووت، دوٚپنس، اے موسیٰ، مےٚ کیٛازِ لگٲوٕتھ چپاتھ؟ دوٚپنس، مےٚ نا لگٲوٕے پننہِ خٲطرٕ کینٛہہ، مےٚ نِش آوُکھ سہلٕے چھُ سلام کرنے تہٕ بلا اجازت آوُکھ تہٕ کینٛہہ چھُنہٕ پرواے۔ یِتھ نہٕ غلطی گژھی، مےٚ پتہٕ چھُ یِوان وول محمد عربی صلی اللہ علیہ وسلم۔ یِتھ نہٕ توٚت اژکھ یِتھ کٔنۍ، گۄڈٕ ٲسۍ زِ دروازس دِوان دستخط، پتہٕ کٔرۍ زِ سلام۔ اگر نہٕ سلام کٔرٕتھ، خۄدا تھایی نہٕ جبریل۔ تُہۍ چھا ییٚتی؟ اما کِتھ کٔنۍ تھایی نہٕ جبریل؟ عزرائیل اوس نا معلم الملائکہ، ملائکن اوس وعظ پران، ملائکن اوس ہیٚچھناوان، ملائکن اوس علم ہیٚچھناوان۔ دوٚپنس، کر سا عزرائیل، اے کر سا ابلیس، تل سا کر، تل سا کر عزازیلا، تل سا کر أمِس آدمس سجدٕ۔ دوٚپنس، میانہِ خۄدایہِ، ژےٚ کرے چانٮ۪ن نہٕ کینٛہہ۔ ہاں، ژےٚ کرے؟ آ خۄدایا، خۄداوندِ کریٖمن دوٚپُس، عزازیل، تل سا کر آدمس سجدٕ۔ علامہ اسماعیل حقی تفسیر روح البیانس اندر لیکھان، دپان، یہِ اوس نہٕ أمِس ابلیسس سجدٕ کرُن آدمس کینٛہہ، بلکہ در حقیقت اوس آدمس منٛز نبی سُنٛد نوٗر، یہِ اوس نبی سٕنٛدِس نوٗرس سجدٕ کرُن۔ تلا یُس یُس بیدار سُہ ونہِ اکہِ لٹہِ، یا رسول اللہ۔ اللہ، اللہ، جبریل امین، جبریل امین، یہِ عزرائیل، عزازیل، أمۍ نے کوٚر نہٕ کِہیٖنۍ، أمۍ ووٚن توحید، التوحید، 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 خدا کے سوا کسی کو مت پوجو۔ اگر ہم عزازیل سے پوچھے تو ایسا موحد کوئی نہیں۔ شیطانس یُتھ توحید پرست نہٕ کٕہٕنۍ۔ مےٚ دوٚپُس، شیطان کیٛازِ، ژےٚ کیٛاہ سزا میلیوُے؟ دوٚپُن، مےٚ میلیو سزا، بہٕ اوسُس دپان، خۄدایا، ژٕ ووٚنُم سجدٕ کرُن، مےٚ کٔری نا کوہ طورس پٮ۪ٹھ سجدٕ، مےٚ کٔری نا مکس منٛز سجدٕ، مےٚ کٔری نا مدینس منٛز سجدٕ، مےٚ کٔری نا ہر جایہِ سجدٕ۔ شیطان کران ہر جایہِ سجدٕ، مگر أکِس نہٕ کران آدمس سجدٕ کینٛہہ۔ مےٚ دوٚپُس، شیطان، ژےٚ کیٛازِ کوٚرُتھ نہٕ سجدٕ؟ دوٚپُن، میں سب کچھ کر سکتا ہوں، نبی کی تعظیم نہیں کر سکتا۔ علامہن دیُت بہترین جواب، دوٚپُن، ہزاروں سال ابلیس نے سجدے میں سر مارا، گیا ایک سجدے سے مارا، اس نے سر مارا تو کیا مارا؟ دپان لچھِ بٔدۍ کٔرِن سجدٕ۔ تُہۍ چھِوا بیدارٕے؟ لچھِ بٔدۍ کٔرِن، مگر اَکُے سجدٕ کوٚرُن نہٕ۔ دوٚپُن، بہٕ کرٕ نہٕ نبیَس تعظیٖم، بہٕ کرٕ نہٕ ؤلین تعظیٖم، بہٕ کرٕ نہٕ بُزرگن تعظیٖم۔ دپان ابلیٖسن ییٚلہِ نہٕ نبیَس کوٚر تعظیٖم، خداین دوٚپُس، ژےٚ کوٚرُتھ نہٕ سجدٕ کینٛہہ، چٲنۍ سجدٕ بیکار، مےٚ چھُنہٕ چٲنۍ سجدٕ ضروٗرت کینٛہہ، گژھ یِم سجدٕ دِمے بُتھِس دٲرِتھ۔ دپان 6 ملین ییٲرٕس، 6 خربن ؤرین ٲس ابلیٖسن اوٚتام عبادت کٔرمٕژ۔ کوٗتاہ؟ دپان اگر زٔمیٖنس پٮ۪ٹھ تُہۍ کُنہِ جایہِ کھۄر ترٛٲیِو، کیٛاہ؟ یِم کٕم چھِ نٮ۪برٕ کَنہِ حض دربار کران؟ اگر ایٖسٹ پٮ۪ٹھ ویسٹس تام أسۍ سٲرٕے زٔمیٖن مینو، دپان اگر مغرب پٮ۪ٹھ شمال جنوب، دپان اکھ چپہٕ تہِ بچہِ نہٕ ییٚتٮ۪تھ نہٕ ابلیٖسن سجدٕ چھُ کوٚرمُت۔ تُہۍ چھِوا جوان أتی؟ ییٚتٮ۪تھ نہٕ ابلیٖسن سجدٕ چھُ کوٚرمُت۔ ہاے ووٚد ابلیٖسن، دوٚپُن، ٹۄکھ لوٚگُم دوٗرس، نتہٕ مےٚ تہٕ منصوٗرس ٲس کُنی کتھ۔ اشارتن چھُس بہٕ کانٛہہ کتھ ونان، اشارتن۔ یِم کتھ چھنہٕ ممبرن پٮ۪ٹھ بیان یِوان کرنہٕ۔ اللہ اللہ، ییٚلہِ ابلیٖسس اکُے سجدٕ پیوٚو، ہاں، ییٚلہِ ابلیٖسس، جب ایک ہی سجدہ اس کو گر گیا، مگر کیا؟ اوٚتام اوس پران سبحان ربی الاعلیٰ، امہِ دۄہ دوٚپُس آدمس کر سجدٕ۔ ہتا کتہِ چھِو بیداری سان ؤنِو سٲری۔ آدمس کر سجدٕ، دوٚپنس، ژےٚ کرے چانٮ۪ن نہٕ کینٛہہ، ژٕ مانتھ چٲنۍ نہٕ کینٛہہ۔ خداین دوٚپُس، یُس مےٚ مانہِ، میٲنۍ مانہِ نہٕ کینٛہہ، تٔمِس چھُس بہٕ ونان شیطان۔ بڑِ بڑِ۔ تٔمِس کیٛاہ ونان؟ یُس بتہٕ مٲلۍ صٲبٕنۍ مُخالفت کرِ، یُس مخدوٗم صٲبٕنۍ مُخالفت کرِ، یُس نبی صٲبٕنۍ مُخالفت کرِ، یُس نبی سٕنٛدِس میٖلادس پٮ۪ٹھ مُخالفت کرِ، معراجس پٮ۪ٹھ مُخالفت کرِ، میٖلادس پٮ۪ٹھ مُخالفت کرِ، شبِ برات واتہِ نہٕ مُخالفت کرِ، شبِ قدر واتہِ نہٕ مُخالفت کرِ، یُس ؤلین مُخالفت کرِ، تٔمۍ چھُ ٹھیکہٕ روٚٹمُت۔ مگر ابلیٖسس نِش یُس شبِ معراجس منٛز ذِکر کرِ، یُس شبِ معراجس منٛز بیان کرِ، یُس میٖلادس پٮ۪ٹھ ذِکر کرِ، تٔمۍ تہِ چھُ ٹھیکہٕ روٚٹمُت، مگر صدیق اکبر سٕنٛدِ دربار۔ تُہۍ چھا بیدار؟ سٲری چھا بیدارٕے؟ تھٔکِو ما؟ اَکہِ لَٹہِ ؤنِو سٲری یا رسول اللہ۔ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، وۄنۍ آو جبریٖل، وۄنۍ آو۔ تُہۍ برونٛٹھِم دِیِو سٲری جواب، وۄنۍ کُس آو؟ اللہ، ییٚلہِ جبریٖل علیہ السلام آو، ییٚلہِ جبریٖل آو، دوٚپنَس، آے ملائکو رُکِو سٲری، آز ہا چھُ نبیَس سٲر کَرُن۔ یِتھ کٔنۍ زن کٲنٛسہِ گیزٹڈ افسرس چھِ نظر آسان دِنۍ، یہِ زن انسپیکشنس چھُ آسان کٲنٛسہِ افسرس یُن، سٲری افسر چھِ امہِ دۄہ سٹرک آسان، سٲری افسر چھِ پلو سجٲیِتھ، سٲری افسر چھِ کنگو لٲگِتھ، مگر امہِ دۄہ تہِ چھِ ملٲیکو پان سجومُت جنتی لباسو سۭتۍ، جنتی لباسو سۭتۍ۔ آز چھُنہ افسرن ہُنٛد افسر۔ اوے وۄنۍ آو رشید صٲبُن أکِس نعتس منٛز دوٚپُن، ماے خوباں یار جانی مہربانی از کرے، سُہ چھُ روزان لامکٲنی مہربانی از کرے۔ صلی اللہ علیہ رسول اللہ۔ ادٕ دفترس چھِ ژور افسر، افسرن ہُنٛد افسر۔ نہ، سٲری، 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 رٔلِتھ، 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 مِلِتھ، سٲری اَتھٕ نٮ۪بر کٔرِتھ۔ دفترس چھِ ژور افسر، افسرن ہُنٛد افسرا۔ یارِ غار چھُس یارِ جٲنی، مہربٲنی از کرے۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اکھ وزیرا چھُس یِوانی، اکھ وزیرا چھُس یِوانی۔ خۄش خبرا چھُس سُے دِوان۔ جبریل امین، سُہ چھُ روزان آسمٲنی، مہربٲنی از کرے صلی اللہ علیک یا رسول۔ یا حبیب۔ میانیو عزیزو، میانیو بزرگو، وۄنۍ کیٛاہ چھُ جبریل کران؟ مےٚ چھُ تُہُنٛد جواب وۄنۍ ضروٗرت۔ وۄنۍ کیٛاہ جبریل کران؟ آمنس تُہۍ سٲری ؤنِو حظ۔ ملٲیکن، یِم تۄہہِ بوزنٕے چھُس، بڑِ ؤنِو سٲری۔ ملٲیکن کیٛاہ ونان؟ ملٲیکن ونان تُہۍ سٲری۔ بڑِ، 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 بڑِ۔ تُہۍ سٲری رُکِو۔ تُہۍ سٲری بیدٲری ہُنٛد دِیِو سٲری ثبوت۔ تُہۍ سٲری۔ ییٚلہِ ملک سٲری چھِ رُکان، ییٚلہِ ملک سٲری رُکے، ییٚلہِ ملک سٲری گٔے رُکِتھ، اللہ اکبر، جبریل چھُ دستک دِوان، اَکہِ تہِ نبی چھُنہٕ وۄتھان، دۄیہِ تہِ دِوان، ترٛیٚیہِ تہِ دِوان، نبی چھُنہٕ وۄتھنٕے۔ مےٚ دوٚپُس، میانہِ نبی، آز کیٛازِ لٲجِتھ زیادٕ نِندٕر؟ میانہِ نبی، عائشہ صدیقہ بیان کران، دپان، نبیَس اوس مٔنٛزۍ تیُتھ حال آسان، نبی ٲسۍ مٔنٛزۍ آرامس منٛز آسان، آرام پتہٕ ٲسۍ تھوٚد وۄتھان۔ بخاری شریفٕچ روایت، دپان، ییٚلہِ تھوٚد ٲسۍ نبی نازنیٖن وۄتھان، ییٚلہِ نبی تاجدار تھوٚد ٲسۍ وۄتھان، امہِ پتہٕ کیٛاہ ٲسۍ رسول رحمت کران صلی اللہ علیہ وسلم؟ فرماوان، نبی ییٚلہِ وۄتھان ٲسۍ، امہِ پتہٕ ٲسۍ نبی نازنیٖن صلی اللہ علیہ وسلم نہ ٲسۍ وضو کران، نہ ٲسۍ کانٛہہ چیٖز کران، ڈائریکٹ ٲسۍ مسجد نبوی کِس مصلیٰ ہس پٮ۪ٹھ یِوان، اتہِ ٲسۍ امامت فرماوان۔